آیے داندرِس، گٔیہِ کاندرِس۔ ناظریٖن، تۄہہِ آسہِ یہِ محاورٕ کٔہیہِ لٹہِ بوٗزمُت، مگر امیُک بیک گراوُنٛڈ چھُوا پتہ کیٛاہ چھُ؟ اتھ چھُ ہسٹاریکل بیک گراوُنٛڈ، تہٕ یہِ چھُ لل دٮ۪دِ تہٕ شاہ ہمدان میٖر سید علی ہمدانی رحمتہ اللہ علیہ صٲبنِس مُلاقاتس سۭتۍ تعلق تھاوان۔ گۄڈٕ چھُم تۄہہِ یاد دہٲنی کرناوٕنۍ زِ یہِ پوسٹ کٔرِو لایک تہٕ شیئر۔ دپان، لل دٮ۪د ٲس ننگے پھیران آسان تہٕ اکہِ دۄہ ٲس سۄ حسبِ معموٗل پننِس گامس پانپرس منٛز، زِ تس آو پننہِ روحٲنی طاقتہٕ کِنۍ بوزنہٕ زِ اور کُن چھِ حضرت میٖر سید علی ہمدانی تشریف لٔگمٕتۍ اننہِ۔ سۄ بامبرے تہٕ گٔیہِ أکِس سبزی فروش یعنی داندٕرۍ سٕنٛدِس وانس پٮ۪ٹھ ژوٗرِ روزنہِ، مگر تتہِ آیس نہٕ اتھٕ وتھ تہٕ تُجِن کُنی ٹِکھ تہٕ گٔیہِ أکِس کاندٕرِ وانس منٛز۔ اتہِ اوس توٚنٛدرس نار دزان، تٔتھۍ منٛز ترٲوٕن وۄٹھ۔ کاندُر تٔہریو زِ مار کھسٮ۪م مٹہِ۔ تٔمۍ تھوو توٚنٛدرس دمگیٖر ٹھانٛڈ، مگر تورٕ کھٔژ لل موج جنتٕکۍ جامہٕ لٲگِتھ تہٕ گٔیہِ حضرتس برونٛٹھ کُن تہٕ کوٚرُن مُلاقات۔ أتھۍ واقعس کُن چھُ مہجوٗر صٲب پننہِ نظمہِ یاوَن رایس چھَنہٕ میٲنۍ ماے منٛز ونان۔ اکہِ دۄہ لل بہٕ بازر درایس، شاہ ہمدانٕنۍ ڈیٖٹھٕم ژھاے، مردس برونٛٹھ کُن پردٕ سان آیس، یاوَن رایس چھَنہٕ میٲنۍ ماے۔